السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں شمیم بھائی کے بارے میں، جس کی ڈیڈ باڈی کل دریاؤ میں ملی تھی۔ مہربانی کر کے ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا، آخر اس کے ساتھ ہوا تو ہوا کیا۔ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ سسٹر ونان، قرضہٕ اوس أمِس، تَتھ چھُنہٕ کانٛہہ تہِ شک، مگر أسۍ ٲسۍ أمِس 7 لَچھ رۄپیہِ واپَس دِتمٕتۍ۔ تہِ کٔرِتھ تھانہٕ چھُ صفا کدل چوکہِ ہُنٛد، یہِ SHO چھُ اویس، تٔمۍ ہسا اوس یہِ بار بار کرناوان تٔمِس سۭتۍ ٹارچر۔ یہِ اوس یِمن، أمِس یِوان لَٹہِ لَٹہِ گاڑِ ہٮ۪تھ، ژور ژور پانٛژھ پانٛژھ گاڑِ ہٮ۪تھ۔ 7 لَچھ رۄپیہِ دِتھ تہِ اوس أمِس یہِ ٹارچر کران۔ یہِ عرفہٕ دۄہ لۄکچہِ عیٖذ دۄہ تہِ نیوٗن یہِ دۄہَس، اوسُس مار دیُتمُت، مار پِٹٲیی ٲسٕس تَمہِ دۄہ تہِ کٔرمٕژ۔ تہٕ تباجوٗد اوس تَتھ ہیوٚتمُت لیکھِتھ تہِ، لیکھِتھ اوسُن ہیوٚتمُت مےٚ ماجہِ پانٛژن ترٛٮ۪ن دستخط کٔرِتھ، تُہۍ اگر مےٚ پونٛسہٕ 2 رٮ۪تن منٛز ادا کٔرِو، تۄہہِ نِمو بہٕ مکان، ٹھیٖک چھُ۔ مگر تباہ تہِ اوس یہِ میٲنِس بٲیِس 2 رٮ۪تن منٛز ٹارچر کران تہٕ کران تہٕ کران ٹارچر۔ صرف یہِ SHO Owais یُس ییٚتہِ بِہِتھ چھُ صفا کدلس منٛز، تٔمی کوٚر یہِ سورُے واش۔ یہِ اوس یِوان صرف رٔلِتھ، یہِ اوس یِوان دۄہے گنٹہٕ 10 10 ہٮ۪تھ یَتھ، اِوٕن کہِ یہِ آو اَکہِ لَٹہِ، أمۍ ترٛٲو میٛانہِ ماجہِ تھاپھ تہٕ بہٕ دِژ تَتھ چھِ محلٕچ شہادت۔ جگ پھٕٹراوُن، دروازٕ پھٕٹراوُن، میٛٲنِس بٲیِس تَمہِ وِزِ مار تہِ دیُن، میٛٲنۍ بٲے لوٚگ نہٕ أمِس اَتھٕ تَمہِ وِزِ کِہیٖنۍ نہٕ۔ پَتہٕ گٔے کٲم تہِ، پَتہٕ کوٚر مےٚ تَمہِ وِزِ پُلیٖسَس فون تہِ، مگر پُلیٖس آو نہٕ تَمہِ وِزِ کاروٲیی کَرنہِ کِہیٖنۍ۔ تَمہِ وِزِ ترٛٲو پُلیٖسَن شۄنٛگ۔ تَوَے چھِ أسۍ پُلیٖس پٮ۪ٹھ فون کَران، تۄہہِ آووٕ کانٛہہ کاروٲیی کَرنہِ؟ دوٚپُس، نہ، کٕہٕنۍ آو نہٕ اَسہِ کاروٲیی کَرنہِ۔ تَوَے تہِ آو نہٕ اَسہِ کاروٲیی کَرنہِ تہِ تَمہِ وِزِ تہِ کِہیٖنۍ نہٕ۔ وۄنۍ چھِ اوترٕ اِوٕن گژھان کہِ 25مہِ تٲریٖخ چھِ اَسہِ یِوان یِم سٲری اوٚتَتھ۔ بہٕ چھَس تَمہِ وِزِ مالنہِ، مےٚ چھُ یِوان فون، مےٚ چھُ کَران یِہوٚے برادر فون، دَپان چھُم، بہٕ چھُسَے نٮ۪برٕ کَنہِ۔ دَپَس، کیٛاہ حظ چھُ؟ دوٚپُن، یا داترٕ گُنڈٕ ہٮ۪تھ یور سون گَرٕ، أمۍ کوٚر اَسہِ گَرٕ قبضہٕ۔ یہِ چھُ اَسہِ أنٛدرٕ کَنہِ بِہِتھ، یہِ چھُ کُٹھٮ۪ن منٛز بِہِتھ، أمۍ چھِ أنۍمٕژ بٲتَل سۭتۍ، أمۍ چھِ أنۍمٕتۍ گُنڈٕ داترٕ سۭتۍ۔ مےٚ چھِ یہِ ہارٹَس گژھان خبر کیٛاہ، بہٕ چھُسَے نٮ۪برٕ کَنہِ۔ اِوٕن کہِ بہٕ چھَس أمِس وَنان، کیٛازِ ژےٚ تَتھ نہٕ موج تہٕ بوے تَتہِ؟ دوٚپُن، تَتہِ چھِنہٕ اَسہِ کٕہٕنۍ، اَسہِ ٲسۍ ٲشناو زٕ تہِ آمٕتۍ تَمہِ وِزِ۔ تِم تہِ چھِ ییٚتہِ، تُہۍ ہیٚکِو تِمَن تہِ پرٛژھِتھ۔ دَپُکھ، تِم ٲسۍ آمٕتۍ کِنہٕ کِہیٖنۍ نہٕ۔ مالَس چھے پَے، یہِ کوٗتاہ ٹارچر اوس میٛٲنِس بٲیِس کَران۔ تَمہِ وِزِ چھَنہٕ پَیی، پَتہٕ چھِ یِوان سُچ بنٛد، پَتہٕ چھَنہٕ پَیی أمِس سۭتۍ کیٛاہ وٲردات سَپدوو، کیٛاہ کوٚرُتھ۔ مگر بہٕ چھَس وَنان، قرضہٕ چھُ، مگر یوٗت کیٛاہ ظُلُم چھُ۔ آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔